نام چھو علام تو من چھو یقین روزی میانس امتس کی اسے تم کریں نافرمانی کیا کریں زبردست نافرمانی تو ربن فرمو یا ایہا الذین آمنوا اتقوا اللہ ایمان والے چھو خوش خدا اس کیا مگر نافرمانی مگر یم کر کیا تھی فکر کر قبرینس فکر معاشرش فکر پلی سراتش فکر جہنم بچنی فکر والتنظر نفس ما قدمت لغد پرت کا ایمان ول گژھ غور کرن حساب کرن پنس پانس یو تمس گژھن تور کیا سوزن یو تمس گژھن سورہ حشرس منش واتق اللہ دو ملے چھ اللہ تعالی فرماون ایمان والے خوش خدا اس کیا مکر اعمال من سستی خدا سن قانون میں پھڑراو کیں مجرم میں بند کیں نافرمان میں بند کیں تمیشی سزا تلن کیا چھ تلن ہاں پروردگار سن ہمیں ساتھ چپاس تراون کیں واریس کال ڈیل دیون مگر پدیل چپاس ترائی خدا سے چپاس کس ہے سو سنار کی ایک لوہار کی آئے ہے ان اللہ خبیر بما تعملون بے شک تو پز پوٹ اللہ تعالیٰ خبیر باخبر بما تعملون ایمان والے یوتہ کرن چھو یوتہ کرن جب سوری پتا انسان دہلی کرتن یا رات لکھتن اجتماعی طور کرتن کا نافرمانی انفرجن مجھے سوری پتا پت کرن دیم نصیحت ولا تكونوا كالذين نسوا الله ایمان والا مگس تم لکن ہوئی ایمو خدا مشرو ایمو رب مشرو فانساهم انفسهم پروردگار فرما کہ کیا پروا چھ مشرو ان خدا تو پروردگار مشرو تم تمک معنی کیا گو تم رود نہیں جانی تم مرنے پر چھ بیاک زندگی تم رود یہ زندگی سی تا سیت آ دبن یہ زندگی چھ جینا مرنا بچ روٹی کپڑا اور مکان بس بوڑھ مکان بناؤ بوڑھ کاروبار بناؤ بس اس کامیاب کیا چھس فرموس اگر دنیا چی زندگی ایسے تیل اس سے کامیاب مگر یہ تھک پینٹ یہ بڑھ باپ سون یہ رود یل موج رود یہ مول رود یہ مام رود یہ بہ کت روز شبارن کس بیاسک بین شدز کس گئے ٹھ سات گزرے کس وہ اخ سہ روز یہ کن سات بہت سوچان پروردگار یہ سات بھائی سات سات بھائی بین شد رائے وہ اخ سہ گا سوچن دپان گوس یہ اخ بھائی یتین یہ بیا بھائی ہوں قبر گوس گنزرا پہ دپ ہے مین قبر یت مین قبر اتی دپ ہے کہ وی کرا بہ یم قبر خاطر تینسا اب تو کر لے کاری اقبا چند روز وی کر کینچن دہن کاری اقبا اخر فکر اس لیے فرمو اللہ تعالیٰ مگس تمن ہو کمن ہو تم مشرو پروردگار پروردگار مشرے تم الائکم الفاسقون یہ گئے فاسق تو فاجر یہ گئے فاسق تو برن فرمو میانس امتس گھس ایمان کمزور واریا ناشنس برابر یعنی کھلم کھلا نافرمانی کرن ڈر روزک نہیں کہین اور خدا بچے یل تہس پکڑ اس بچائے اس کس اکے ہیٹ دتن اکس ملکس پانچ ونزا ساس نفر مرین کس ناس آر تو ناس انصاف کہیں چٹنگ تر من پہ بچہ وچہ ساری بےگنا ویگنا یہ نا تم کت بچن پہ بیس ملکس کرن کندڑ سمندر مز تلن آب دتنک دارت پنچہ ساس مرنکس دہس مز کھن تہد مکان تین آبن گنا ڈبن ہند پہ تہذ گاڑ تین پروردگار گنا ڈبن ہند پہ بیس عذابس اکی قسم کی خبر کتیا قسم ڈاکٹر ون عید بیمار کن عید مز یہ ون ڈاکٹر حس کیا تم نظر ہسپتالن مز کتیا کلینکن مز کتیا بزرگا ووت یور تم دس عیز نافرمانی یہ گھن تیس گھن کن سزو اخ قسم یہ خدا نجات کم کم بیمار میرے اٹھ وتن بوجھتی لکٹ لڑکوں ہاں سہ مے باسان ڈائی وہرے دپک امس رگہ اکس تھپ رسا اخ رگہ کیا تو تھپ رسا اخ کرہن ماز رگہ تھپ رسا اخ کنوہ لچھ روپیے لگان کس رات اکس جائیں بیان کرنس تک بچہ اخ وہ بوڑھ پہن گھومت ونکس دہ بہ وس ونکس کہہ وہر زور وری بروٹ تمس کرہن ماز نا خدا کر رحم بدلومت کتھ وغیرہ ہوئی تو دپن پنژہ لچھ لگس تقریباً کس بیس دوا کھان دس زندگی بھر کیا
تمہِ کھۄتہٕ زیادٕ پریشٲنی مٲلِس ماجہِ تِہنٛز آسٮ۪س نہٕ، دِل جِگرَس آسٮ۪س شاکہٕ وَسان. خۄدا صٲبَس کَرِ کانٛہہ ناراض تہٕ نافرمان بَنہِ تُہُنٛد، کامیٲبی میلہِ سا کُنہِ، ژَلہِ ہا ژَلہِ کوٚت، گژھِ ہا تہٕ گژھِ کوٚت. یوٗت چھُ سَمجاوان اللہ تعالیٰ. یا معاشر الجن والانس ان استطعتم ان تنفذوا من اقطار السماوات والارض فانفذوا لا تنفذون الا بسلطان. اے جنو انسانو، چلیو پنُن پان بچٲیِو، چلیو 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 چلیو، کوتاہ چلو، آسمان تہِ ترٲیزیو پتھ، زٔمیٖن تہِ ترٲیزیون پتھ، سَتھ آسمان ترٲیزیو پتھ، بیٚیہِ کیٛاہ ترٲیزیو؟ مین اختار سماوات جموک شہر، سَتوے آسمان ترٲیزیو، پتہٕ تور ژٔلزیو، بیٚیہِ ترٲیزیو زٔمیٖن تہِ، تہٕ پتہٕ ژٔلزیو دَدر کُلۍ کُنہِ جایہِ ژٔلزیو دوٗر، یُتھ نہٕ مےٚ اَتھِ یِیِو کینٛہہ. فنفضوٗ، ژٔلِو ژٔلِو، لا تنفضوٗن الا بسلطان، مگر تۄہہِ نہ چھُو طاقتٕے، تُہۍ نہ ہیٚکِو ژٔلتھٕے. ژَلن کوٚت، گژھِ کوٚت؟ دَپ بہٕ گژھٕ امریٖکہ، تَتہِ چھُنہ خۄدہٕے، تٔتھی رَٹٮ۪س. بہٕ حظ ژَلہٕ جرمَن، تَتہِ چھُنہ رۄبٕے، بہٕ حظ کھسہٕ زوٗنہِ پٮ۪ٹھ، گۄڈٕ کھَسیٖن تورٕ شاہِن نہٕ کھَسن تہِ کۭتیٛاہ، بہٕ حظ روزٕ جہازَس منٛز، بہٕ حظ ژَلہٕ، تَتھ مۄکلی نہٕ تیٖلٕے تَتھ جہازَس، چھِ پَتہٕ گژھِ نہٕ جہازٕ گژھِ کوٚت. نہ رۄب کیٛاہ چھُ فرماوان، اگر طاقت چھی ژَل، اگر طاقت چھی، مگر ژَلٮ۪کھ تہِ کوٚت کیٛاہ، خۄدا ناراض کٔرِتھ گژھِ کوٚت. اگر اِنسان یژھِ مےٚ گژھِ دُنہِچ آخرٕچ کامیٲبی میلٕنۍ، ضروٗری چھُس رۄبَس نِش یُن، تٔمِس چھَس معٲفی منٛگٕنۍ، پَنُن ڈٮ۪کہٕ چھُس ترٛاوُن رۄبَس برونٛٹھ کَنۍ، تیٚلہِ چھَس مۄکلَن پاے، نَتہٕ کیٛاہ بَنٮ۪س. رۄب چھُ فرمان بہٕ چھُس رحمان، جل جل چھُس نہٕ سزا دِوان کینٛہہ. أکِس جایہِ کیٛاہ فرمووُن؟ یا ایها الذین آمنوا انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان فاجتنبوه. ایمان والا، شراب تہٕ زار کیٛاہ؟ خۄدایا نہ حظ کیٛاہ وَنو اَتہِ، ایمان وٲلِس وَنہِ اللہ تعالیٰ شراب تہٕ زار ترٛاو، کیٛاہ شراب تہٕ زار کٔمِس وَنہِ؟ یہِ چھُنہ شرم سانہِ خٲطرٕ. تَوَے فرمو اللہ تعالیٰ بی سلیس سُنٛد فسوٗق بادل ایمان، ایمان اَننہٕ پَتہٕ اگر معموٗلی گۄنہٕچ نٮ۪سبت کَرو ایمان وٲلِس کُن، یہِ تہِ چھِ تٔمِس خٲطرٕ شرم. بی سلیس فسوٗق بادل ایمان، ایمانہٕ پَتہٕ کیٛاہ، ایمان اَننہٕ پَتہٕ یہِ موٗمِن، أمِس کُن اگر نٮ۪سبت کَرو فِسقٕچ، گۄنہٕچ، کیٛاہ پَرنُک، یہِ تہِ چھِ سٮ۪ٹھاہ بوٚڑ عٲب تہٕ شرم أمِس خٲطرٕ. أمسٕے ناو تھوٚو ایمان وول، یقیٖن وول، أمسٕے ناو مُسلِم، مُسلِم گوٚو گردَن دارَن وول، کیٛاہ وفادار تہٕ فرمان بردار، وفادار تہٕ ییٚلہِ وفادارٕے بے وفٲیی کَرِ، ییٚلہِ فرمان بردارٕے نافرمٲنی کَرِ، پَتہٕ کیٛاہ روٗد اَتہِ بقایا؟ یُس راتھ چھُ اوسُن تھوٚمُت باغَس، سُے درٛاو ژوٗر، سُے درٛاو ہاے افسوٗس کی بات، تَتہِ کیٛاہ روزِ بقایا؟ ییٚمِس اَمانَت اوسُن تھوٚمُت حوالہٕ، تٔمی کٔر خیانت، تٔمی کٔر. بہرحال فرمو اللہ تعالیٰ ہن ایمان والیا، شراب تہٕ زار رِجسُم مِن عمل شیطان، یہِ چھے رِجِس کیٛاہ، یہِ چھے غلازت، یہِ چھے گنٛدگی، یہِ چھے ناپٲکی، مِن عمل شیطان، یہِ چھُے شیطان کار، کیٛاہ چھِ یہِ کٲم چھِ شیطان سٕنٛز، ژٕ چھُکھ ایمان وول شیطان کیٛاہ، ژٕ چھُکھ رحمان وول، کُس چھُکھ؟ ژےٚ چھے نٮ۪سبت ہتٕتۍ رحمانَس سۭتۍ، و عباد الرحمان چھُنہ قرآن پاکَس منٛز، یِم چھِ حضرت رحمان سٕنٛدۍ بنٛدٕ. یہِ ژےٚ فرموس مَکر، یہِ ترٛاوِ چھے ناپٲکی گنٛدگی، شیطان سٕنٛز کٲم، فجتنبوا، دوٗر روز، دوٗر روز ایمان والا اَمہِ نِش، لعلکم تفلحون، اگر ژٕ دوٗر روٗدُکھ تیٚلہِ تھٲیزِ وۄمید کامیٲبی ہٕنٛز، کیٛاہ اَمیُک معنی گوٚو ایمان وول گژھِ گۄڈنٮ۪تھٕے دوٗر روزُن یِمو چیٖزو نِش. بیٛاکھ گوٚو اگر خۄدا رٔچھِن کانٛہہ اَتھ منٛز مُبتلا گوٚو، اَوَلہِ وقتَس منٛز پَزِ تٔمِس توبہٕ کَرُن، تٔمِس سۭتۍ واپَس یُن نَشہِ نِش، یِمو بُرٕ کامیو نِش، اَوَلہِ وقتَس منٛز، کیٛازِ پَتہ چھَنہٕ کیٚنٛہہ کہِ صُبحَس وۄتھیٛا کِنہٕ. اگر سُہ توبہٕ روٚستُے موٗد، وۄنۍ ہیٚکہِ نہٕ تٔمِس توبہٕ قبوٗل گٔژھِتھ. سُہ زَن دَپہِ پَروردِگارَس، پَروردِگارَن مےٚ اوس اِرادٕ کوٚرمُت،
بہٕ ییٚلہِ پنٛژاہ پٕلَس گژھٕ کیٛاہ گژھِ پَتہٕ کَرَے بہٕ توبہٕ. تَتھ چھُ رٮ۪وایتَس منٛز حلقل مُصوِفوٗن. حلقل مُصوِفوٗن معنی گوٚو یُس اِنسان دَپہِ بہٕ کَرٕ توبہٕ برونٛٹھ کُن کیٛاہ کَرٕ. یہِ فرمو رسول اللہ صلی اللہ علیہ وسلم فرموکھ یہِ گوٚو تَباہ تہٕ برباد. أمِس چھَنہٕ پَتہٕ یہِ وۄتھیٛا پَگاہ بِستَر منٛز تھوٚد کِنہٕ نہٕ, أمِس چھَنہٕ پَتہٕ یہِ پَگاہ وٕنکٮ۪س آسہِ ییٚتٮ۪تھ کِنہٕ نہٕ. یہِ کَتھ چھِ دَپان بہٕ حظ کَرے دَہہِ وٕہٕرۍ توبہٕ. اَمیُک وَنے تانۍ کٔر خوٗب نافرمٲنی پَروَردِگار سٕنٛز. تیٚلہِ زَن دٔپِس پَروَردِگار بہٕ کَرے دَہَن ؤرۍ یَن ژےٚ پَتہٕ بنٛد, پَتہٕ دِمَے دَہہِ وٕہٕرۍ, تہِ مانیٛا؟ اگر بٮ۪مار آسہِ دَپان چھُس مےٚ کَر ییٚمے دَم ٹھیٖک, وۄنۍ ٲسۍ نا. اگر بے روزگار آسہِ دَپان چھُس مےٚ دِ ییٚمے ہفتہٕ روزگار. پنٛنٮ۪ن کامٮ۪ن چھُکھ دَپان مےٚ دِ وٕنۍ, پنٛنٮ۪ن کامٮ۪ن دَپان چھُکھ. میٛانہِ فرمان بردٲری خٲطرٕ چھُکھ نہٕ تیار گژھان کینٛہہ, تَتھ چھُکھ ٹالان. بہرحال فرموکھ واپَس یہِ تَتہِ ژٕ گژھِ کیٛاہ کامیاب.